کرُن گژھی قصدِ دِل نیت چھُ تَتھ پَرُن چھُم فرض پاوُن یاد تھاو۔ پَرٕنۍ نیت طرقت بارِ سرور چھُ مطلب قصدِ دِل نیت برابر۔ پَرُن در ابتدا اللہ اکبر تہِ گوٚو تکبیرِ تحریمہ ژَتَس کر۔ تُلٕنۍ اَتھٕ سۭتۍ تکبیرس پٮ۪ٹھ اَتھن، عرض رفع الیدین اَتھ ناو تھاوان۔ پھِکٮ۪ن تام تُلٕنۍ اَتھٕ یا کَنَن تام، یہِ گوٚو سُنت زِ حضرت عینِ کونام۔ کُشادہ دۄن اَتھن ہٕنٛز اونٛگجہِ تھاو دوٗر، بوقتِ رفع سُنت آو مشہوٗر۔ پسس تکبیرِ سُنت یاد تھاوُن، دٔچھُن اَتھٕ کھوورِس پٮ۪ٹھ آو تھاوُن۔ دٔچھُن اَتھٕ پٮ۪ٹھ سِرس کھوورِس تھاو، تُنِس ہیوٚر کُن تہٕ سیٖنس تل تھاوُن آو۔ گٔنٛڈِتھ اَتھٕ یام تام کیٛاہ کَرُن چھُے؟ دُعا یَتھ ناو استفتاح کَرُن چھُے۔ سُہ آمُت ٲٹھِ قٕسمہٕ پر مگر زیٖر، مگر بہتر چھُ اللہم باعد۔ تعوذ بعدِ استفتاح پَرُن بوز چھُ سُنت، اے برادر، ہوش سان روز۔ پسنگا پرت بسم اللہ بسد ہو، گہے آہستہ گہے جہرے تھو گوش۔ پرُن ادٕ فاتحہ پتہٕ فرض آمُت، نمازن سارنٕے پٮ۪ٹھ قرض آمُت۔ نمازِ خۄفتن صُبحس تہٕ شامس پرُن قرآن بڑیومُت امامس۔ امامس جہر کرنُک آو فرمان، پٔرِن لۄتہِ مُقتدی مرد ایمان۔ سوائے سورہ الحمد تھو گوش، چھُنہ جٲیز نمازِ۔ باہوش۔ یہِ پرُژھ أکی بوہریرا نیک نامس چھس أسی مقتدیا سائیں امامس۔ ؤنِو کیٛاہ مقتدیا سان کرنی؟ تِمو فرمووُکھ سِو پرنی۔ یِتھَے پٲٹھۍ زِ آسر ور مےٚ چھُم یاد، مےٚ ووٚنمو تی برابر یی چھُ ارشاد۔ یِہوٚے تعلیٖم حضرت خیر ناسن تِمن کر مقتدی یِم ٲسۍ آسن۔ امامن وقف کٔرۍ کٔری فاتحہ پوٚر۔ بفرصت لوٚت پٔرِو ییٚمی اقتدا کٔر۔ اگر جلدی امامن کٔر سراسر، تیُتھُے پرِ مقتدی لوٚت لوٚت برابر۔ پرُن آہستہ یُتھ سُہ بوزِ گوشو، گژھٕنۍ زیوِ حرف نیرٕنۍ تی پرُن گوٚو۔ پرُن گوٚو نہ یہِ در دِل آسہِ پھیران، پرُن گوٚو سُہ ییٚمیُک نوٚن حرف نیران۔ اگر بے گۄژھن ٲسی کینٛہہ مُسلمان، چھُ دِلس تٮ۪ن کران سُے یاد قرآن۔ چھُنہ تس منع ہرگز در شریعت، سُہ قرآن گوٚو نہٕ شرعن چھِس یِہوٚے۔ امامن پوٚر ولا الضالین یامت، چھُ سنت یی پرُن آمین تامت۔ نمازِ جہریہ ییٚلہِ چھُ منٛز پرُن آمین جہرن آو سنت۔ صحابہ ٲسۍ ییٚلہِ آمین کرٲنی، یہودن ژکھ کھسان سُہ کرٲنی۔ امامس سۭتۍ سٲری مقتدی ہم، ہسا جہران پٔرِن آمین بیگم۔ کران آمین چھُ یُس از نوٗرِ ایمان، گۄناہ سٲری تٔمِس اللہ چھُ بخشان۔ کرُن سکتہ پسند الحمد سنت، کرٕنۍ ژھۄپہٕ سکتہ اِمامس پٮ۪ٹھ چھُ سُنت دَجہِ سکتہٕ۔ دوٚیِم سوٗرہ پَرُن تھاوُن یاد وقتہٕ۔ یِتھَے کٔنی مُنفرد تنہا گُزارس چھُ سُنت سوٗرٕ دیٖگر پَرُن تس۔ رکعتن فرضچن دۄن گۄڈنِچن منٛز دوٚیِم سوٗرہ پَرُن سُنت چھُ کرسن۔ دوٚیو پتہٕ تِم تہِ رکعت یِم چھِ آسان، تِمو تۄہہِ پرمُت وٲلی گوٚو نہٕ تھوکن۔ ہسا پرٛٮ۪تھ رکعتس کُنی ٲسِو یاد، دوٚیِم سوٗرہ پَرُن سالارِ ارشاد۔ ولیکن ٲسی اکثر کرٲنی رکعتن گۄڈٕنِچن سوٗرہ پرٲنی۔ پران ژھوٚٹ سوٗرٕ گاہے گاہے پران زیوٗٹھ، سراسر سُنتِ خیر البشر میوٗٹھ۔ اِمامس آو تاکیٖدِ نہایت، کرُن قومُک تہٕ بیٚیہِ وقتُک رعایت۔ مگر یِم خاص وقتن منٛز مقرر گوٚمُت سوٗرہ پَرُن سُنت چھُ تِم پَرُن۔ جمعہ دۄہ صُبحٕکِس فرضس اندر پس أکِس سجدہ بیٚیِس منٛز ہلا تابس۔ نمازِ جمعہٕچ وۄنۍ رکعتن أکِس جمعہ منافی منٛز بیٚیِس اَن۔ پَرُن اعلیٰ تہٕ سوٗرہ غاشیہ چھُ سُنت سُنیَس راضی چھُ اللہ۔ ضروٗرت آسہِ یوٚدوَے کینٛہہ چھُنہٕ غم، پَرُن کُنی بیٛاکھ سوٗرہ یاد تھاوتم۔ ولیکن ٲخری سوٗرہ پَران یِم مخالف سُنتس بے شک کران تِم۔ ولیکن ٲخری سوٗرہ پَران یِم مخالف سُنتس بے شک کران تِم۔ دلیلِ ما تیسر گر چھِ ہاوان، بزعمِ خود پَرُن جٲیِز بناوان۔ تِمن وَن عاملِ قرآن۔ رُتُے ما گوٚو تیسر۔ چھِ یِم احکامِ در قرآنِ بٲری رسولِ اکرمن تِم سٲری۔ عمل یی کٔر تِمو تفسیٖر تی گوٚو۔ چھُ سُنت، بہٕ چھُ سُنت، بہٕ ژےٚ تھاو۔ أکِس رکعتس پرُن اکھ سوٗرٕ سُنت، یِتھَے کٔنی دۄن پرُن اکھ سوٗرٕ ژھیٚنۍ کتھ۔ ولی گر درمیانِ سورہ پاک پرُن نفلس چھُ جٲیز روز بے باک۔ ژےٚ تس کر درمیانِ عیٖد پرکاو، گۄڈٕنِچ چار رکعت بیٚیہِ سورہ قمر ساو۔ نمازِ عیٖدگاہے مختصر کر، أکِس اعلیٰ بیٚیِس منٛز غاشیہ پر۔ کرُن ترتیٖل در قرأت چھُ سُنت، قرآن پٮ۪ٹھ آیہِ بیوٚن بیوٚن أسۍ حضرت۔ کران تیٚلہِ وقف ییٚلہِ یا پران تِم ٲخیٖرُک کلمہٕ یُس تتھ مد کران تِم۔ پرُن قرآن خۄش آوازِ سۭتی، حدیثِ پاکس پٮ۪ٹھ آیہِ کۭتی۔ رکعتن منٛز یِمن بڑے پر، تِمو منٛز یُس مسبوقن ادا کر۔ امامن السلام علیک کوٚر یام، وچن کر اتھ بڑے تتھ منٛز پٔرِن تام۔ کرُن گژھِ قصدِ دِل نیت تتھ ناو، پرُن چھُم فرض پاوُن یاد تھاو۔ پرٕنۍ نیت در اخبارِ سرور، چھُ مطلب قصدِ دِل نیت برابر۔